آج چھو خاندرن ہن سیزن ون یم رشتہ ژٹن والے ترے دہ بروٹ کور مے اک بچی فون مے چھن پتہ کتے اوسن انمت بچی چھن سا چھ میریڈ دوپن مولوی صاحب دعا کر تہ میانس حقس مز مے دوپمس کیا دلیل گوبر میون دوپن مے گئی ژور وری گری مالنہ کت وری ژور وری مے دوپمس وجہ دوپن مٹھائی چھن آز انن خاندرس پیٹھ یل نہ کور ست مے دوی یون کیا چھ انن مٹھائی انن کیتھا منن کیتھا منن دوپن میانو گرکیو اس کم پہم مٹھائی انمس کم مٹھائی اننس پیٹھ گو مسلہ کھڑا آز و ژور وری امس کوڑ پنس مالن گرس اندر کت گرس اندر وجہ کیا بنو مٹھائی اس کم پہم انا للہ و انا الیہ یل معاشرس اندر یوت حساب آسے یل معاشرس اندر یس کم فہمی آسے یل معاشرس اندر یس کج فہمی آسے تت معاشرس کر پنہ رحمت نزول پروردگار تت معاشرس سادہ ذات پاک حضرت اللہ